السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ سارنٕے چھُ کشمیٖری کِچن ولاگ کہِ طرفہٕ عیٖد مُبارک۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ چلو، آز بَناوو أسۍ اَکھ سپیشل ریسِپی، یَتھ وَنان چھِ سیوے کٹوری۔ اَمہِ خٲطرٕ اَسہِ سیوے نِمٕژ چھِ، یہِ کَرون أسۍ گۄڈٕ کرٛیش، یہِ یِتھ کٔنۍ پھٕٹراوون أسۍ یہِ اَتھٕ سۭتۍ۔ یہِ گژھِ واریاہ زٲوِج گژھٕنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ یِتھ کٔنۍ مےٚ چھِ پھٕٹرٲومٕژ۔ تَمہِ پَتہٕ نِمو أسۍ أکِس کڑایہِ منٛز گٮ۪و۔ مےٚ نیوٗ اَکھ چمچہٕ، یہِ کَرون اَصٕل پٲٹھۍ میلٹ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ سِویاں۔ تُہۍ وٕچھِو، یہِ کۭژاہ زٲوِج چھِ مےٚ پھٕٹرٲومٕژ۔ یہِ کَرون اَصٕل پٲٹھۍ روسٹ، مگر اَتھ چھُ دیان تھاوُن، یہِ گژھِ نہٕ دَزٕنۍ کِہیٖنۍ۔ یہِ چھِ آرام سان روسٹ کَرٕنۍ۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز سبٕز ٲلہٕ پوڈَر اَکھ چمچہٕ۔ تُہۍ ہیٚکِو گَرِ تہِ بَنٲیِتھ یا مارکیٹ پٮ۪ٹھ تہِ أنِتھ۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز کنڈٮ۪نسٕڈ مِلِک، یَتھ مِلِک میڈ تہِ وَنان چھِ۔ یہِ کَرُن اَصٕل پٲٹھۍ مِکس اَتھ سۭتۍ۔ یہِ گٔے اَصٕل پٲٹھۍ روسٹ۔ وۄنۍ نِمو أسۍ باوُل، مےٚ چھِ نِمٕتۍ ترٛےٚ باولہٕ۔ یہِ ترٛاوو أسۍ اَتھ منٛز، مگر دیان گژھِ تھاوُن کہِ یہِ گژھِ گرمٕے آسٕنۍ، یُس أسۍ سِوِنۍ بَنٲو، یہِ گژھِ گرمٕے آسٕنۍ۔ اگر یہِ ٹھنٛڈٕ گژھِ، یہِ ہیٚکہِ نہٕ پَتہٕ یہِ بٔنِتھ کِہیٖنۍ، یہِ اَسہِ بَناوُن چھُ سِوِنۍ کَٹوری۔ تُہۍ وٕچھِو، یِتھ کٔنۍ بَناوو أسۍ یہِ۔ اگر أسۍ اَتھُک یوٗز تہِ پیٚیہِ اَتھ کَرُن، أسۍ بَناوو اَمہِ سۭتۍ اَکھ، اَتھ دِمو باولہِ ہٕنٛز شیپ اَکھ۔ تُہۍ وٕچھِو یِتھ کٔنۍ۔ اَصٕل پٲٹھۍ بَناوو۔ یہِ چھُ واریاہ مَزٕدار گژھان، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ۔ بیٚیہِ چھُ بَنان یہِ واریاہ ٹیمپٹِنٛگ۔ اَسہِ بَنٲے یِم ترٛےٚ باول، تُہۍ ہیٚکِو وٕچھِتھ یِم کۭتیٛاہ اَصٕل پٲٹھۍ بَنے۔ وۄنۍ تھاوو أسۍ یِم فرٛجَس منٛز 10-15 مِنٹَن۔ یَپٲرۍ نیوٗ مےٚ آب اَکھ کَپ، اَتھ منٛز ترٛاوو أسۍ شاہی کھیٖر۔ یہِ ہیٚکِو تُہۍ گَرِ تہِ بَنٲیِتھ یا مارکیٹ پٮ۪ٹھ تہِ أنِتھ۔ یہِ چھِ اَسہِ واریاہ ژَمراوُن، اَتھ گژھن، مطلب، یہِ گژھِ واریاہ موٚٹ گژھٕنۍ۔ کنٹِنیوٗسلی دِموس أسۍ کھَلَن، یوٚتام یہِ اَصٕل پٲٹھۍ ژَمہِ۔ اَتھ چھِنہٕ کٕہٕنۍ تہِ چیٖز ترٛاونٕچ ضوٚرَتھ۔ اگر أسۍ مارکیٹ پٮ۪ٹھ یہِ کھیٖر اَنو، شاہی کھیٖر، اَتھ چھِنہٕ گَرِ کٕہٕنۍ تہِ چیٖز ترٛاونٕچ ضوٚرَتھ۔ اگر أسۍ گَرِ بَناوو، تیٚلہِ چھِ اَتھ پٮ۪وان ترٛاوٕنۍ ڈرٛاے فرٛوٗٹٕس تہِ، کھَنٛڈ تہِ پٮ۪وان گَرِ ترٛاوُن۔ تُہۍ ہیٚکِو وٕچھِتھ، یِژھ گژھِ یہِ بَنٕنۍ۔ وۄنۍ تھاوون أسۍ یہِ ٹھنٛڈٕ گژھنہٕ خٲطرٕ۔ یَپٲرۍ کَجہِ اَسہِ یِم کَٹوری نٮ۪بَر، یِم کَڑوکھ تھوڑا شرٛاکہِ سۭتۍ، أنٛدۍ أنٛدۍ کَروکھ أسۍ یہِ۔ اگر یِتھَے کٔنۍ پانَے تہِ درٛاے یِم، تیٚلہِ چھُ ٹھیٖک، اگر نہٕ تہٕ تیٚلہِ کَروکھ تھوڑا شرٛاکہِ سۭتۍ أنٛدۍ أنٛدۍ یَلہٕ، تاکہِ یِم پھٕٹن نہٕ کِہیٖنۍ کَڑا کَڑا۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم کۭتیٛاہ اَصٕل پٲٹھۍ درٛاے۔ یِم چھِ سٲنۍ ترٛےٚ کَٹوری تیار۔ ماشاء اللہ، یِم کۭتیٛاہ اَصٕل پٲٹھۍ بَنیمٕژ چھِ۔ تَمہِ پَتہٕ ترٛاوو أسۍ یِمَن منٛز یہِ شاہی کھیٖر یُس بَنٲومٕژ ٲس، یہِ گٔژھ ٹھنٛڈٕ گژھٕنۍ۔ تَمہِ پَتہٕ ترٛاوو أسۍ یِمَن منٛز یہِ۔ کَروکھ تھوڑا گارنِش۔ اُمید چھِ کہِ تۄہہِ آسہِ سون یہِ ویٖڈیو پَسنٛد آمُت۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب تہِ۔ بیٚیہِ دیٖزیو پَنُن فیٖڈبیک، تۄہہِ کِژھ باسیو سٲنۍ یہِ ریسِپی، کمٮ۪نٛٹ کٔرِتھ ؤنۍزیو ضروٗر۔ اللہ حافظ۔